کٔرِتھ محمدُک بابُس دارالسلام پٔتۍ اَژٕ۔ انشاءاللہ دِل واتنٲیِو اَتھ دروازس تل اَژو أسۍ تہِ۔ ساقی کوثرُک چھُم اِذنِ وِلایت۔ اَتھ لایق ما چھُ اور اَژُن؟ چھُم اِذنِ وِلایت۔ مُشکِل چھُنا واریاہ؟ بس، بس، بہٕ وَنَے۔ نظرا کر تہٕ آگہٕ سا۔ اگر مُشکِل آسہِ کٲنٛسہِ ودان ودان وَنہِ، اَتھ تُلیُن دۄنوَے، یُس ہیٚکہِ باگ دِتھ مےٚ سۭتۍ، ییٚمِس مُشکِل آسہِ۔ آگہٕ سانہِ کر تہٕ سٲنۍ مُشکِل۔ چھے شفیع بٮ۪مار چھا ییٚتہِ کانٛہہ؟ مُشکِل چھا کٲنٛسہِ؟ آگہٕ سانہِ کر تہٕ سٲنۍ مُشکِل۔ زہرا سٕنٛدِ دۄکھ لدٕ۔ آگہٕ سانہِ کر تہٕ سٲنۍ مُشکِل۔ آگہٕ سانہِ کر تہٕ سٲنۍ مُشکِل۔ انشاءاللہ، انشاءاللہ تۄہہِ کوٚروٕ نظر۔ اکھ زنہِ، اکھ زنہِ۔ أسۍ ژاے نا اور۔ اَسہِ کیٛاہ سا مُشکِل چھِ آنٛگہٕ۔ چھَنہٕ شفیع۔ پانس مُشکِل۔ نہ وَنہٕ بہٕ تیٚلہِ، ییٚمِس کربلا شوق آسہِ گژھُن۔ دردس منٛز اگر نہٕ مُشکِل گرِ اِستاد روزِ۔ وٕنکٮ۪س کرو نا اِستاد۔ سوا کوٚت گژھو آگہٕ آگہٕ سانہِ کر تہٕ سٲنۍ مُشکِل۔ اللہ اکبر۔ یۄس زہرا، یۄس رنجنا۔ بٮ۪مارا چھِ مجلس۔ سانہِ کر تہٕ سٲنۍ مُشکِل۔ بس، بس، تشریف تھٲیِو۔ پتھر بِہِو نا۔ اگرچہِ ماحول بنیو مٔنٛزِل تُلُن ربِ مُصیبت، مگر مرثی روزِ ناتمام۔ ژاے نا اور، انشاءاللہ اِذن مۄنگ علی مرتضیٰ۔ اِذن مۄنگُس۔ یہِ چھُ سُہ دروازٕ ییٚتہِ تقدیٖر چھُ بدلان۔ فاطمہ زہرا سُنٛد دروازٕ چھُ سُہ دروازٕ۔ آگ سانہِ کر تہٕ سٲنۍ مُشکِل۔ یہِ چھُ حضرت زہرا، یہِ چھِ مجلسٕے وَنان، یور آیہِ فاطمہ زہرا۔ چھے یہِ شفیع۔ بیٚیہِ چھُ جوانو علی اکبرٕے نۄمن دۄن مِصرن دِژ مےٚ داد۔ مگر ہمتا کٔرۍ زِ، یہِ آواز سوزو أسۍ تہِ نجفِ اشرف نِش۔ یہِ آواز سوزو مزارِ بقیع نِش۔ أنۍ تھو بجا تہنیت۔ تھوٚد پہم روٗزِو نا کۄٹھٮ۪ن پٮ۪ٹھ۔ ملک تس کران دب دیٖزِ قدم بوسہٕ۔ تہٕ بجا تہنیت ملک تس کران۔ کس؟ جناب محمد۔ زیادہ سوٗزِوس نا۔ بجا تہنیت ملک تس کران۔ تُہۍ پٔتِم ؤنِو بوسی قدم بوسہٕ۔ حضرت زہرا تھٲیِن یِمن ذاکرن سلام۔ آمین۔ یِم رٹن مےٚ شاہ بُلند پاے، بُلند پاے۔ ییٚلہِ کرِ معراج سُہ بُلند۔ یا اللہ، شفیع چھی جناب رسول خدا، فاطمہ زہرا۔ اسہِ کر ییٚمے ؤریہِ اسہِ سارنٕے کربلا واتُن نصیب۔ آمین۔ اسہِ کر زیارت جناب زہرا نصیب۔ آمین۔ ملک تس کران قدم بوسی۔ ییٚلہِ کرِ، بیٚیہِ وَن۔ ییٚلہِ کرِ معراج سُہ بُلند۔ بُن مصطفیٰ بارنین۔ بوٗزِتھ ؤنۍ زِ پردٕ تلو۔ اللہ اکبر۔ یا اللہ، شفیع چھے یِہوٚے برادری۔ یہِ برادری تھاوُن بحال۔ آمین۔ صاحبِ برادرن تھاو مےٚ سان بٲے صد بحال۔ آمین۔ دوستن ہُنٛد سایہِ تھاو بحال۔ آمین۔ معراج ییٚلہِ جناب رسول خداین، رضوان مبارک یا رسول اللہ، ادب تعظیم کوٚرُکھ جناب محمد۔ خان آس برونٛہہ کُن اننہٕ، دوٚپُن، کوٚر شوٗبکھ پانے۔ ژھوٚٹ ژھوٚٹ چھُس کران۔ یتھ گوٚژھُم شریٖک۔ شریٖک دیُتنس حیدرِ۔ سُہ وَنو یِمن أچھن، یِمن کینٛژن نِندٕر آیہِ، تِم روزن ہُشار پہم مدحِ امیر المومنین چھِ پران۔ انشاءاللہ۔ یہِ چھِ سۄ مجلس، اگر أکسٕے نظر گژھِ، سٲری نیرن فیض یاب۔ ییٚلہِ فاطمہ زہرا سارنٕے کرِ نظر، فاطمہ زہرا۔ آو در تبسم مصطفیٰ، آو در تبسم مصطفیٰ۔ تبسم مصطفیٰ آو در تبسم۔ ؤنۍ زٮ۪ن، پیٲرۍ زٮ۪ن۔ وُچھُن ییٚلہِ علی مرتضیٰ۔ تمامٕے پٲیِس بوے راز۔ پٲیِس بوے راز۔ تبسم کوٚر جناب رسول۔ آو در تبسم مصطفیٰ، آو در تبسم۔ وُچھُن ییٚلہِ علی مرتضیٰ، پٲیِس بوے اللہ اکبر، پردٕ ووٚتھ تھوٚد۔ یِم تہِ اسرارِ خداوندی ٲسۍ، سِرِ الٰہی ٲسۍ، یِم کٔرِن أتی حوالہٕ کس؟ مولائے متقیان امیر المؤمنین۔ بس اجماعس ندا، یہِ میانہِ ٹاٹھہِ نبی غدیرس چھُ وقت۔ بیٚیہِ وَن، بیٚیہِ وَن۔ بیٚیہِ وَن۔ غدیرس چھُ وقت۔ تتھ چھُ وقت۔ عرشسٕے پٮ۪ٹھ دِن قرار پنُن وصی مولائے متقیان امیر المومنین۔ آو در تبسم۔ وُچھُن ییٚلہِ علی مرتضیٰ۔ پٲیِس بوے۔ سُہ تا اَتہِ معبوٗد، سُہ تا۔ صلوات پٔرِو مولا۔ سُہ تا اَتہِ معبوٗد، سُہ تا۔ ؤنۍ زٮ۪م نہٕ۔ دُنیاہس در وجود۔ صلوات تہٕ سلامے سوزنس صلوات۔ علیہا یہِ سون پَرُن کر قبوٗل۔ آمین۔ انشاءاللہ بحقِ امیر المومنین، اگر ییٚتہِ مُشکِل کٲنٛسہِ، یا اللہ قسم چھی، شکستۂ پہلوی فاطمہ زہرا۔ یا اللہ ییٚمے وقتہٕ مُشکِل کر سُہ آسان۔ آمین۔ محبو، بس تبرکن کینٛہہ مِصرٕ۔ 72 دروازن پٮ۪ٹھ گٔے حضرت۔ دپان اَکہِ دروازٕ ٲس نیران، بیٚیِس دروازس ٲس اژان۔ اللہ اکبر۔ فاطمہ زہرا۔ کھسوَن یِتھَے کٔنۍ۔ اَکہِ دروازٕ نیران، بیٚیہِ دروازٕ۔ اما مرثین منٛز چھُنا؟ دوٚپنکھ، ہتا، مےٚ چھُو نا زانان؟ ییٚلہِ دربارس منٛز کھٔژ، دوٚپس، یا زہرا، گواہ چھِ یہِ۔ رسوٗلِ خۄدایَن دِژ باکھ۔ قبرِ منٛز آسن لرِ لرِ پھیوٗرمُت۔ فاطمہ زہران دِژ باکھ۔ اَمہِ پتہٕ درٛایہِ بٲژ بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ۔ آ، ونان ٲس، کوٗر لٔج یا ادٕ اوس راتھ دۄہ بابا۔ زہرا سٕنٛدِ دۄکھٕ لدٕ۔ اوس راتھ دۄہ بابا۔ آے کھوت۔ کُس روزِ بِہِتھ؟ کُس ظُلُم ووٚننَس بابو بخار ہس روزِ۔ گٔیَس بے کس۔ بخار ہس۔ ژَل۔ کیٛاہ ووٚننس زول ہم، پہلو پھُٹرہم دروازٕ۔ نَرِ تُلیُو نا شاہ حیدرو، رَس کٔرِتھ کوٚڑ ہم شاہ۔ رَس کٔرِتھ کوٚڑ ہم شاہ۔ پھُٹرہم دروازٕ۔ امام حسین۔ راز کٔرٕکھ امیر المومنین۔ راز کٔرِتھ کوٚڑ ہم شاہ۔ کانٛہہ نہ دِی یِمو رَسہٕ سیوٚدُے۔ پہلو پھُٹرہم دروازٕ۔ میراث روٚٹ ہم کباب۔ اخترو زونُکھ نہٕ چھےٚ رسول۔ بس، بس۔ بِہِو تُہۍ تھٔکِو تیٚلہِ چھُ امام حسین۔ أتی ترٛاو مجلس۔ یی ونان دِلہِ جان۔ دُگا دِیِو نا۔ وصیت کٔرٕن، مےٚ راکھ کیُتھ کٔرۍ زِ مقبرو۔ ییٚلہِ یہِ ووٚنُن، یی ونان دِلہِ جان۔ فاطمہ۔ حال وٕچھوا خاندانُک، خاک بر سرو کورِ کرنس۔ زُو وَنَے، وقت گژھِ مےٚ ژیر۔ حضرت زینب کَرِ۔ دۄکھلن شاہ یانہِ قبرِ ساوٮ۪س دۄکھٕ۔ کیٛاہ گوٚو برپا؟ کیٛاہ گوٚو پیغمبرو نالہٕ متہِ رٔٹٮ۪س؟ یا اللہ، قسم چھِ اَمے وقتُک، ییٚلہِ علی مرتضیٰ اوس ونان، سون ناو لیکھ یتھ شبس منٛز تِمن منٛز، یِم واتن جناب زینب سٕنٛدِس روضس منٛز، یِم واتن نجف اشرف، یِم واتن کربلا۔ یا اللہ، بحق جناب زہرا سلام اللہ علیہا، اسہِ کر مزار بقیع زیارت نصیب۔ اللہ اکبر۔ امہِ پتہٕ درٛایہِ ییٚمہِ دُنیا۔ وُنہِ چھُنہٕ معلوٗم کتہِ چھِ فاطمہ۔ اما، وُنکٮ۪س نہٕ نِشانہٕ قبرِ۔ اتھ قبرِ پٮ۪ٹھ اگر زوار چھُ واتان، دپان، بہٕ کیازِ آس یور؟ بہٕ کیازِ آس یور؟ اتہِ چھِنہٕ آز ودنہٕ دِوان۔ آز دپان، یہِ چھُ حرام۔ آز نہٕ دِوان اتھ قبرِ پٮ۪ٹھ شمع زالنہٕ۔ آ، جناب زہرا سٕنٛدِ مظلوم۔ ہے، کس کس چھُ شوق تور گژھُن؟ سون معصوم چھُ۔ اَکہِ طرفہٕ امام حسن مجتبیٰ، تِم رٔٹمٕتۍ دٮ۪دِ فاطمہ۔ امیدوار۔ بس، بس، جلدی کر پتھر، بِہِو امام حسین۔ اللہ، ییٚمۍ وُچھ بانہِ وانٕکۍ ارسرو۔ قسم چھی بیمارِ کربلا سُنٛد۔ ییٚمِس یُس یُس ییٚتٮ۪ن بیمار یا گرن منٛز بیمار، بیمار دار، ییٚمے وقتہٕ کرُکھ شفایہِ کاملہ عطا۔ یہِ گوٚو امام بیمارِ کربلا۔ مگر بیٚیہِ طرفہٕ کُس چھُس؟ امام حسن مجتبیٰ سٕنٛدِ زہر لدٕ۔ مرنہٕ وِزِ بے کس کۭتیاہ ژھرٛٹھ۔ ییٚلہِ ژوٚٹ سُہ۔ امام حسن چھُس، امام حسین چھُس برونٛہہ کنہِ۔ امہِ پتہٕ پھیوٗر مظلوٗمِ کربلا۔ کربلا دربلا گژھکھ بار۔ امام حسن پانہٕ مران، مظلوٗمس نۄمے لیادٕ۔ بس ونے کربلا۔